اللہ تعالیٰ چھُ اَسہِ سورُے نوٗن قلمَس منٛز قۄرانہِ مجیٖد پٔتمٮ۪ن کُنتٕرٛہمہِ سِپٲری منٛز پھیوٚرمومُت کہِ دۄن جایَن چھِ باغَن ہٕنٛدۍ مِثال مِثال تٔمِس اللہ تعالیٰ مگر سانہِ نفع خٲطرٕ سانہِ فٲیدٕ فٲیدٕ خٲطرٕ سانہِ ہیٚچھناونہٕ خٲطرٕ وجہ چھُ اَسہِ ترٛوو قۄران اَسہِ ترٛٲوۍ باقٕے اَسہِ کٔرۍ ذٔریعہٕ مگر اَتھ منٛز چھُ آسان نۄقصان اَسہِ کیٛازِ اَسہِ چھُنہٕ اللہ تعالیٰ سٕنٛز آسنہٕ پٮ۪ٹھ بروسہٕ کیٛازِ یِم چھِ ذٔریعہٕ مگر ییٖژُک سوزُن گۄڈٕ چھُ اللہ تعالیٰ اَتٮ۪ن چھُ اللہ تعالیٰ سورُے نوٗن قلمَس منٛز تِم ژور بٲے بارٕنۍ چھِ اَسہِ مےٚ پانٛژھ مول اَکھ چھُ سُہ چھُ ؤسِتھ کَران یہِ دوٚپ مےٚ پٔرِو یوٗرۍ مےٚ چھُ وۄنۍ ییٚمہِ دُنیا منٛز نیرُن مےٚ چھُ دُنیا ترٛاوُن یہِ باغَن چھُ اَتھ صوبت ترٛےٚ حِصہٕ کَران بہٕ اوسُس تۄہہِ پٮ۪ٹھ ظُلُم کَران کینٛہہ اَکھ حِصہٕ چھُس تھاوان غریٖبَن مِسکیٖنَن تہٕ محتاجَن بیٛاکھ حِصہٕ چھُس لاگان عیالَس اَہل عیالَس اَصٕل پٲٹھۍ بیٛاکھ حِصہٕ چھُس لاگان اَتھ باغَس اَتھ باغَس کھٮ۪نہٕ بہٕ گُڑٲے مگر یِم ٲسۍ یِم بٲے بارٕنۍ ژور یِمَن اوس زیُٹھ یہِ اوس خۄد گَرَس پَہَن یہِ اوس لالچی دوٚپنَکھ ہیو مول گوٚو أسۍ ییٚلہِ لاگان چھِ اَتھ باغَس گُڑٲے کھاد کھَنان رَتھ کَڑان پنٛنِس پانَس أسۍ ٲسۍ دِمو غریٖبَن یہِ کیٛاہ وَنان اَسہِ نوٚوُے فلسفہ مگر اللہ تعالیٰ دَپان یِم ہَسا اوس یہِ اِرادٕ کَرنَے یِم ہَسا دوٚپ بہٕ غریٖب چھُس وٕنکیٚس شۄنٛگِتھ أسۍ ہَسا اوس اَنہِ گَٹہِ سَہرَن أسۍ اَنو باغ وٲلۍ چاہے خٔزٕر اوس چاہے کُنہِ قٕسمُک کَمہِ قٕسمُک باغ اوس أسۍ گژھو اَنہِ گَٹہِ أسۍ اَنو یہِ باغ وٲلِتھ کیٛاہ اَنو یہِ باغ وٲلِتھ اللہ تعالیٰ دَپان یِم ہَسا درٛایہِ سَہرَن مےٚ ہَسا اوس کالہٕ سُہ باغ مۄکلومُت زولمُت ہَسا چھُ اللہ تعالیٰ کَران ہے مےٚ تَتھ چھُ تَمہِ کُے چھُ تَمہ مےٚ ہَسا اوس کالہٕ یہِ باغ ختم کوٚرمُت یہِ باغ نَسا روٗد کِہیٖنۍ مگر پَتہٕ ہَسا اوس یِمن منٛز لۄکُٹ بوے ہے تۄہہِ چھو اَسے مٲلۍ ؤسِتھ کَرے رٕژ سُنٛد چھُکھ سون مول مول اوس ظٲلِم أمۍ مےٚ کَرِ اَتھ ترٛےٚ حِصہٕ اَکھ ییٚتہِ یِمن غریٖبَن بیٛاکھ پَنٕنِس باغَس بیٛاکھ عیالَس اَتھ اوس روٗدُن تہِ ترٛاوان اَتھ اوس برکت تہِ بَران اَتھ اوس میوَس پونٛسہٕ تہِ یِوان چھُ أسۍ کِتھ خۄد گَرٕ چھِ دَپان اللہ تعالیٰ یِمو کوٚر توبہٕ یِمن ؤنۍ اَتھ ہَتھ اَرشہٕ والہِ آگاہ أسۍ ہے چھِ ظٲلِم پانے اَسہِ کَتھ وۄنۍ اَتھو أسۍ نہ کَرہو یہِ اَسہِ ہا گٔے غلطی دَپان اللہ تعالیٰ مےٚ سوٗز یِمن اَمہِ کھۄتہٕ باغ بہتر رۄبنا تقبل منا انک انت السمیع العلیم چھُ اَسہِ نصیحت دِوان اللہ تعالیٰ ہیٚس دِوان اَدٕ چھُ اللہ تعالیٰ بَڑٕ برکت کران مگر اَسہِ کھیوٚو وٕنکیٚس ییٚتہِ یِمن مِسکیٖنن محتاجو حق اَتھ چھُنہٕ پَتہٕ یِوٲنی کِہیٖنۍ